دوٚپمَے سا، محمد کاک، آز چھُوا یہِ تِلہٕ کٲم وِلہٕ کٲم چھُکھ ژٕ کران؟ اہن حظ، مےٚ چھُ سینٹر تَتہِ، بہٕ چھُس تِمن حالس ہاوان، کران کٲم، کران تِمے۔ کٲم چلان بڑٕ فٔسٹ کلاس۔ یہِ باغا واغا۔ اہن حظ، وعلیکم السلام۔ وارٕے چھکھا گوٚبریا؟ اہن حظ، ٹھیٖک۔ رٔٹۍ پٲٹھۍ چھکھا؟ اہن حظ۔ بِہِو۔ تۄہہِ کیٛاہ حظ ناو؟ مےٚ حظ؟ اہن حظ۔ تۄہہِ کیٛاہ حظ میٲنِس ناوَس سۭتۍ؟ نہ حظ۔ مےٚ حظ ناو کۄدٕ کٲکۍ۔ کۄدٕ کٲکۍ کیٛاہ حظ گوٚو؟ یعنی کاکٮ۪ن پٮ۪ٹھٕ کاکٮ۪ن ہُنٛد زیُٹھ۔ کاکٮ۪ن تہِ چھِ حظ قٕسٕم؟ کاکٮ۪ن حظ چھِ قٕسمٕے قٕسٕم آز کل۔ کٔژ حظ قٕسٕم چھِکھ؟ یعنی کاکٮ۪ن چھِ رجسٹرڈ ترٛےٚ قٕسٕم۔ تَلہٕ حظ مےٚ تہِ وَن۔ گۄڈٕ حظ گوٚو اَڑٕ کٲکۍ۔ ییٚلہِ اَڑٕ کٲکِس کینٛہہ لارِ کھۄرَس، سُہ دی پَتھ کُن پھَش تہٕ نیرِ پانَس۔ اچھا۔ پَتہٕ حظ گوٚو کٲکۍ۔ سُہ کیٛاہ گوٚو؟ ییٚلہِ کٲکِس کینٛہہ لارِ کھۄرَس، سُہ والہِ یَتھ زَنٛگہِ تہِ پھَش، اچھا۔ بَرِ یہِ زَنٛگ تہِ تہٕ پَکہِ۔ پَتہٕ گوٚو ڈۄڈ کٲکۍ۔ ییٚلہِ، اچھا، تٔمِس کینٛہہ لارِ کھۄرَس، سُہ والہِ یَتھ زَنٛگہِ پھَش، پَتہٕ والہِ یہِ دٔچھِنۍ اوٚنٛگُج تہٕ وٕچھِ یہِ زیٚوِ سۭتۍ یہِ کیٛاہ اوس۔ یِمَے گٔے ترٛےٚ قٕسٕم۔ ییٚمہِ کامہِ خٲطرٕ بہٕ یور آیَس، مےٚ حظ گٔے سۄ کٲمٕے مٔشِتھ۔ تَلہٕ حظ مےٚ وَن، یہِ محمد آسان کَتہِ چھُ بَسان؟ او، ژٕ چھَکھ محمد آسان ژھانٛڈان؟ اہن حظ، آ۔ آسنہٕ بَسان نہٕ آسنٕے دٔچھِنۍ کِنۍ۔ سُہ کَتہِ حظ گوٚو نہٕ آسُن دٔچھِنۍ کِنۍ؟ سانہِ جایہِ پٔتۍ کِنۍ۔ سۄ کَتہِ حظ گٔے تُہٕنٛز جاے؟ تَتھ چھُ آنٛگنَس منٛز کنٛز۔ ہَتہٕ حظ، آز آسان سارنٕے کنٛز آنٛگنَس منٛز۔ اَدٕ اَمہِ کُس ایڈرَس وَن؟ تَس توتہِ ؤنِو مےٚ۔ تُہۍ کَپٲرۍ آیوٕ؟ بہٕ حظ آیَس باے پاس کِنۍ۔ باے پاس کِنۍ۔ اہن حظ۔ ژٕ ییٚلہِ باے پاسَس واپَس پھیرَکھ، وَسَکھ نا باے پاسَس پٮ۪ٹھ، تَتہِ پٔکۍ زِ ژٕ سیوٚدُے ہَنا دٔچھِنۍ کِنۍ یی کَنہِ ترٛٲیِتھ کوچہِ۔ اچھا۔ دَرٕ ترٛٲیِتھ۔ اچھا۔ ؤسۍ زِ تَپٲری۔ ییٚلہِ پَکَکھ برونٛٹھ ہَنا، تہٕ بُتھِ رَلَکھ ژٕ بیٚیہِ روڈَس پٮ۪ٹھ۔ کوٚت ووت؟ روڈَس پٮ۪ٹھ رَلَکھ ژٕ بیٚیہِ۔ پٔکۍ زِ برونٛٹھ ہَنا، کھووُرۍ کِنۍ یی چوٗنہٕ ترٛٲیِتھ کوچہِ۔ اچھا۔ پٔکۍ زِ برونٛٹھ ہَنا تہٕ بُتھِ رَلَکھ ژٕ بیٚیہِ روڈَس پٮ۪ٹھ۔ اچھا۔ ییٚلہِ پَکَکھ برونٛٹھ ہَنا، بُتھِ یی پھرٛٮ۪س وٲر۔ اچھا۔ تٔرۍ زِ تَمے مٔنٛزۍ۔ اچھا۔ پھرٛٮ۪س وارِ مٔنٛزۍ۔ بُتھِ رَلَکھ ژٕ بیٚیہِ روڈَس پٮ۪ٹھ۔ اچھا۔ ییٚلہِ برونٛٹھ ہَنا پَکَکھ، کھووُرۍ کِنۍ یی کوچہِ کوچہِ، ؤسۍ زِ تَپٲری۔ بُتھِ چھےٚ بِلڈِنٛگ زٕ۔ اچھا۔ تِمَن پٔتۍ کِنۍ چھِ چوٗنہٕ بِلڈِنٛگ۔ تَتھ چھُے نیٚبٕرۍ وَرٮ۪نٛڈا، پیٚٹھِم وَرٮ۪نٛڈا، تَتھ چھے نیٚبٕرۍ ہیٚر۔ تَپٲری کھٔسۍ زِ، تَتھ چھِ ترٛےٚ دروازٕ، مٔنٛزِم دروازٕ مُژرٲے زِ۔ تَمہِ آیہِ چھے اَلمٲرۍ، تَتھ منٛز چھُے قرآن شریٖف۔ اچھا۔ تَمہِ چی دٕرٕج زان۔